تاجدار، صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ وولمُت چھُس نا أمۍ چٲنۍ لولن، توے مےٚ سیٖنہٕ دورُم لوٗکھ بامن۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ دِلس منٛز تہٕ صبرُک جام ترٛاوکھ یا رسول اللہ، از دیٖدار، صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ گرس میٲنِس تہٕ پانہٕ سایہِ تھاوکھ یا رسول اللہ، از دیٖدار، صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ اسی حض پوشوُن بس چونُے ناو یا رسول اللہ، دیٖدار، صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یا حیات النبی حیات چھُنا اُمتس باعث نجات چھُنا، صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یا نبی چارٕ کر از لاچارن، دستگیری کر اسہِ گناہگارن۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ مٲلِس ماجہِ مومنن سان رٔچھِتھ از نار یا رسول اللہ، صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ ہزار درود، ہزار سلام، بذات محمد علیہ السلام۔ جان و دل سبوشا علیک صلاة علیک۔ اغفر ذنبي يا غفار، استرني يا ستار، زدني رزقي يا رزاق، يا رحمن يا رحمن، فاقبل توبتي قبل الموت، يا غفرانك بعد الموت، أنت الهادي ليس الهادي إلا الله. صلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. الحمد لله، الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على رسول الأنبياء والمرسلين. اللهم صل على سيدنا محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم اجعل التوفيق رفيقنا. آمين. والصراط المستقيم طريقنا. آمين. اللهم أوصلنا إلى مقاصدنا وتب علينا إنك أنت التواب الرحيم. اللهم اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم من النبيين والصديقين والشهداء والصالحين. آمين. وحسن أولئك رفيقا. آمين. الذين لا خوف عليهم ولا هم يحزنون. آمين. اے مولا کریما، سٲنۍ نماز پرندہ قبول۔ اے مولا کریما، سٲنۍ نماز پرندہ قبول۔ اے مولا کریما، سٲنۍ اوراد فاتحہ پرندہ قبول۔ اے مولا کریما، سٲنۍ درود و سلام پرندہ قبول۔ اے مولا کریما، سانٮ۪ن گۄنہن کر مغفرت۔ اے مولا کریما، سانٮ۪ن گۄنہن کر مغفرت۔ اے مولا کریما، سانٮ۪ن صغیرہ کبیرہ گۄنہن کر مغفرت۔ اے مولا کریما، سٲنۍ نیک حاجت کر روا۔ اے مولا کریما، سٲنۍ نیک مقاصد کر روا۔ اے مولا کریما، سانٮ۪ن گۄنہن کر مغفرت۔ اے مولا کریما، سانہِ پریشٲنی دوٗر۔ اے مولا کریما، سانہِ غم تہٕ پریشٲنی دوٗر۔ اے مولا کریما، یُس تہِ بٮ۪مار، مولا کرو شفا۔ اے مولا کریما، یُس تہِ بٮ۪مار، مولا کرو شفا۔ اے مولا کریما، یُس تہِ ہسپتال وانو بٮ۪مار، مولا کرو شفا۔ اے مولا کریما، یِم تہِ گرٕ اندر بٮ۪مار، مولا کرو شفا۔ اے مولا کریما، یِم تہِ گرٕ اندر بٮ۪مار، مولا کرو شفا۔ اے مولا کریما، اگر جماعت اندر کانٛہہ تہِ بٮ۪مار، مولا کرو شفا۔ اے مولا کریما، کُلُم تان محمدس کر مغفرت۔ اے مولا کریما، کُلُم تان محمدس کر مغفرت۔ اے مولا کریما، سانٮ۪ن ارواحن کر مغفرت۔ اے مولا کریما، یِم جماعت کٮ۪ن ارواحن کر مغفرت۔ اے مولا کریما، کُلُم تان محمدس سان، سانٮ۪ن ارواحن سان واتناو ثواب سورۃ فاتحہ والاخلاص۔ اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا. آمين. اللهم من أحييته منا فأحيه على الإسلام. آمين. ومن توفيته منا فتوفه على الإيمان. آمين. اے مولا کریما، تِمن کر تورقی عالم جان، اسہِ کر دِ دۄشوے عالم جان، ییٚلہِ دِ تیٚلہِ دِ با ایمان، یِہوٚے کلمہ معظم تھٲیِو در زبان۔ رسول الله صلى الله عليه.